أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم تاتو باچو آج اس فیفتھ کلاس سبجیکٹ چھ ای وی ایس یس اس ایج ٹاپک چھ یس سنیتا ان سپیس ایم کو چھ اس دویم کلاس پارٹ 2 چیپٹر چھ 19 پیج نمبر چھ 164 ای وی ایس کتاب ہند سنیتا ان سپیس ایم برونہ کہ اس کرو برونہ کن پڑھو اس بیے گوڈنیتھ کرو اس پتمس متعلق تھوڑا دم گوڈنکس کلاس مز کیا بجاو اس عزیر تو شاہ میر زہ بچ ہم کت کر زمینس متعلق ہمو برونہ کن روٹمت گلوب ات متعلق ہم کت کر تو یہ ونان ہم اخس ستنس کت کرنس من یت کت کر کہ سنیتا ہسس سنیتا اس تمس آج سنس سکولس مز یون تمس ہسا وزٹ کر سون سکول تو اس ہیکو تمس نش کی پتہ کر گڈنیت مطلب ہم کر سات کہ زمین کت کرو چونکہ برونہ کن تھوم گلوب ات پہ وچان زمین ہسا نم شکل ہند یل سنیتا سپیس من چونکہ شاہ میر اخ سوال کر سنس عزیارس کن دپان زمین کت گول یا اس کت ات پہ درس سہ ونان تم لاجکلی پن جواب اخ تو لاسٹس پہ یعنی اس ازیک سوال سبق یہ پڑھو اس نمجے پہ ٹاکنگ وت سنیتا سنیتا ست کرو کی کت دار شر ہسا اس شاہ میر تو عزیرانم اہند پہ ہسا اس شر ساسن مز بچہ ہند نم امس سمکھ سمکھت ہک سنیتا دپان سنیتا امن ونان کہ ام سز فرینڈ کلپنا چاولا اس سی ہسا یسان ہندوستان یون تو نمن بچن سمکھن دپنس کلپنا تسا اے ہندوستان ستھ ہسا تم سی خواب تسا کرو اس پور بچن سمکھن چلو وچھے وچھا سنیتا ست کت کر سنیتا ونان امن پن کی ایکسپیرینسز نم امس سپیس شپس مز سپیس مز سپیس یہ پکان اس یا تی ٹھرت اس کیا اس یہ کر امس کم کم تجربہ گئی تین تنان سنیتا ایکسپیرینس آف لونگ ان سپیس کڈ ناٹ سٹ ان ون پلیس دپان سنیتا اس اکس جائیں ہیکان بہت کی اس اکس جائیں اس ہیکان بہت کی وجہ کیا تاز یو تہ پجاو اس پتمس کلاس من اس زمین حالت یہ ہسا یعنی یہ اس ونان امس اگر نمبینس کان جائے یہ کچھ وس پہ ات من گریوٹیشنل فورس ات زمین من کشش یہ ات کن پانس کن تھوان رٹھ نمبر اکھ نمبر زو یس یل زمین کن مقدار نیبر گژھان چھ کان جا کان چیز تتھ چھنہٕ یہ گریوٹی پتہٕ روزان کینٛہہ یہے اوس وجہ کہِ یِم ٲسۍ ییٚلہِ یِم سپیس شِپس منٛز ٲسۍ یِم ٲسۍ نہٕ أکسٕے جایہِ ہیٚکان بِہِتھ کینٛہہ یعنی یِم ٲسۍ روٗد ہواہس منٛز اورٕ یور پکان ژلان کمرس منٛز ٲسۍ یِم مگر ٲسۍ اورٕ یور أسۍ ہسا ٲسۍ واریاہ کوٗشِش کران کہِ أکسٕے جایہِ بیٚہمو مگر ٲسۍ نہٕ ہیٚکان بِہِتھ کینٛہہ أسۍ ہسا ٲسۍ سپیس شِپس منٛز اکہِ اندٕ پٮ۪ٹھ بیٚکِس اندس کُن یِوان یعنی وڑا ہواہس منٛز ٲسۍ أسۍ وڑان یہِ آب اَسہِ سۭتۍ اوس تِتہِ نَسا اوس نہٕ کُنہِ جایہِ کُنہِ بانَس منٛز کینٛہہ بٔلکہِ اوس تِتہِ تَتھ تہِ ٲسۍ بَنیمٕتۍ بَبَل یعنی یِمَے آبہٕ لۄکٕٹۍ لۄکٕٹۍ دَسہٕ ہِش تِمَے آسہٕ ہواہَس منٛز پَکان اورٕ یور وۄنۍ ییٚلہِ اَسہِ بُتھ آسہِ ہے چھَلُن اَسہِ اوس پٮ۪وان یہِ آب ہواہَسٕے منٛز رَٹُن ییٚمہِ سۭتۍ نَس اَتھٕ أدراوٕنۍ یا کاغذ پَنُن أدراوُن تمہِ سۭتۍ ٲسۍ أسۍ کَران پَتہٕ بُتھ صاف یِتھَے کٔنۍ اوس بیٛاکھ معاملہٕ یہِ کہِ أسۍ ہسا ٲسۍ نہٕ تِتھ کٔنۍ ہیٚکان کھٮ۪تھ کِہیٖنۍ یِتھ کٔنۍ أسۍ ییٚتہِ کھٮ۪وان چھِ زٔمیٖنَس پٮ۪ٹھ روٗزِتھ ٹیبلَس پٮ۪ٹھ چھِ أسۍ بیٚہوان یا پَتھر چھِ أسۍ بیٚہوان پَتہٕ چھِ برونٛہہ کِنۍ ترٛاوان یہِ کھٮ۪ن چٮ۪نُک سامان شیٖرِتھ ٹیبلَس پٮ۪ٹھ یا پَتھر بِہِتھ پَتہٕ چھِ أسۍ کھٮ۪وان کُس کَس کیٛاہ چیٖز آسہِ کھیوٚن سُہ چھِ کھٮ۪وان ترٛیش چھِ چٮ۪وان وغیرہ مگر
Yus hase sibe sibuk mamu o sibe sibkis mamu muzo si ki tayt nasa olsun kaç çiz irik. Ama seri havas muzo. Kaç çiz ken kadir o sa ispiyama karun kya. Aşı o ispiyama su çiz ratan im panan im food paket o sa ispiyama ratan. Pata sa ispiyama kin. Be o ispiyak mamu yu. Esi zan pak ho. Yo menas olsun kango karun ispiyama zorat kin. Vaja kya o Vaja os yo ti ke mas os masa os khada yo os pasan ro zan ki ti ti ke already mun me tai ko me tai khayal ki gravitational force os na it ki ne kashish yu zemin os mun shu prat kun chiz os panos kon lamnok ye kashish os ti ke nim ki vaja sa itnas aiti prat kan chiz yal os mun tu azad os ka chiz os nu bigis ne mo sa ri yal pan ban ni ai کس کا پیر پائی کے کس کا پیر وائی تھے چونکہ امن اس آخ معاملہ یہ کہ اس یہ تھی سامان امن اس جو سوری سپیس شپس مز بند اس نیبر کی اگر سپیس شپس دائر درواز آسان یل ام چیز گسان نیبر نیر تو نم اس ام حکان نم پات اند استعمال اس مز ایت کی امن اس مز واپس ایت کی توائی کیا اس امن اس اس آدمز بند امن سوری سامان آئی تھی یعنی یوڑو کو سوڑ ہوڑو کو سوڑ تیش بادل دلی مگر او اس آئی تھی یہ تھے کن اوز بیاغ معاملہ کی مطلب شالنس پاکنس لائق نس ایسن کی ایزن پاک ہو گوڑ یوڑ نا اس ایسن پاکی تھا کن کی ہیں تک ایسن کھوار دی مو پاتر کھوار ہے اوز لگا پاتر کی ہیں انسان سوز باسن بوشش وڑا حواس مزا سا ایسن پھلوٹ کر رہا ہے کہ ان پر بھی کسان دس وجہ کیا اوز وجہ اوز یو ہے کہ یو ساسے گریوٹیشنل فورس اس نا ات کی گریوٹی اس نا کی ان کی وجہ سے اس اس پرت کا چیز وڑا ایک ان پر بھی سند نم کاغذ اس یا بے کا قلم اس یا بے کا چیز اس پلو باقی مام نم تے من سو تے سوری ہس اس اتھ کرن ان ہم نہ سوچ نے ایک سے جائے کی مس اس سلام اور یو وہ میا چتا ہے اس سمجھ ام ام پچا ہے اس بھی اس مدد کوئی تھوڑا اس مجھے بھی دی کی تم تہ پڑھو اس برونہ کن بگین کلاس من باقی وسلام.